ترٛایہِ مٔمی بسم اللہ کٔرِتھ۔ دَپ خۄدا صٲبَس برکت کَرُس۔ اَتھ چھِ سَکشَن پایِپ تہِ منٛز۔ نی ژٕ، بہٕ اَنہٕ یہِ۔ بہٕ نِما یہِ؟ کھلسٕے منٛز۔ مۄکلو اَسہِ یِمَن آب ترٛٲیِتھ۔ سٲرسٕے ترٛوو اَسہِ آب۔ بَس أکِس دۄن مُجَن چھِ آب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ بَتہٕ سیُن چھُ مےٚ روٚنمُت، وۄنۍ بَناوٕ بہٕ گۄڈٕ فیملی خٲطرٕ نیوٗٹری کباب۔ یِم بَناوٕ بہٕ تِم ژۄچہِ ہِش، کبابٕکۍ پٲٹھۍ بَناو نہٕ بہٕ کینٛہہ، اَتھ دِمہٕ بہٕ بدل شیپ آز، ییٚکیٛاہ یِتھَے پٲٹھۍ بَناوٕ بہٕ یِم۔ یِم چھِ مےٚ نیوٗٹری آبَس منٛز ترٛٲومٕتۍ، پَتہٕ مصالہٕ ترٛوومُت، گَنٛڈٕ ترٛٲومٕتۍ، نیٖل مَرژٕوانٛگَن، دانہِ وَل، اَتھ چھُ مےٚ سورُے کینٛہہ منٛز ترٛوومُت۔ اگر کٲنٛسہِ نیوٗٹری کبابٕچ ریسِپی آسہِ وٕچھِنۍ، تَمِچ لِنک دِمہٕ بہٕ کومٮ۪نٛٹ باکسَس منٛز، تُہۍ ہیٚکِو یہِ فُل ویٖڈیو وٕچھِتھ۔ وۄنۍ مۄکلٲے مےٚ یِم بَنٲیِتھ، تَلہٕ بہٕ یِم۔ اَمہِ پَتہٕ کھٮ۪مو بَتہٕ۔ تَمہِ پَتہٕ چھِ اَسہِ وارِ منٛز گژھُن، تَتہِ چھِ اَسہِ کُلۍ چَمنَن ٲٹھَن دَہَن سَگ ترٛاوُن، بیٚیہِ کیٛاہ کیٛاہ کٲم چھِ اَسہِ وارِ منٛز کَرٕنۍ، تہِ تہِ ہاومو تۄہہِ بہٕ۔ یِم مۄکلاو بہٕ بَنٲیِتھ، کھٮ۪مو بَتہٕ، تَمہِ پَتہٕ بَناوٕ چاے، تَمہِ پَتہٕ گژھو وارِ منٛز۔ وۄنۍ بَنٲے مےٚ یِم نیوٗٹری کباب، یِم چھَس بہٕ وۄنۍ تَلان، یِم چھِ اَصٕل گژھان تٔلِتھ، یِمَن چھُ زبردست ٹیسٹ گژھان۔ فیملی ووٚن، "آز بَناو ژٕ یِمَے۔" باقٕے سیُن بَتہٕ سورُے کینٛہہ اوس مےٚ روٚنمُت۔ وۄنۍ دوٚپ مےٚ، اَدٕ کیٛاہ، کینٛہہ چھُنہٕ پَرواے، فیملی دِژ فرمٲیش تہٕ آز بَناوو۔ وۄنۍ چھِ یِم اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ، تَمہِ پَتہٕ چھِ یِم بَتَس سۭتۍ کھیٚنۍ۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ 12:30 لَجہِ بَجنہِ۔ سٲنۍ فیملی چھِ بَتہٕ کھٮ۪وان، وۄنۍ کھٮ۪مہٕ بہٕ تہِ بَتہٕ، مۄکلاو بہٕ یِم گۄڈٕ فی الحال تٔلِتھ۔ وۄنۍ مۄکلٲے مےٚ نیوٗٹری کباب بَنٲیِتھ، فیملی چھُ بَتہٕ کھیوٚمُت، وۄنۍ چھِ مےٚ ییٚتَس بَتہٕ کھٮ۪نَے۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کھٮ۪مو گۄڈٕ بَتہٕ، تَمہِ پَتہٕ چھَلو بانہٕ، پَرو نٮ۪ماز، پَتہٕ گژھو 3، 3:30 وارِ منٛز، بَناوو چاے ژوٚٹ، پَتہٕ نِمو وارِ منٛز تِمَن چاے تہِ سۭتۍ۔ تِم چھِ أکِس وارِ منٛز کٲم کَران، پَتہٕ چھُ بیٚکِس وارِ منٛز گژھُن اَسہِ آب ترٛاونہِ۔ سُہ وٕچھٕ بہٕ پَتہٕ تٔتی تِم کَتھ ہِش وارِ منٛز چھِ۔ گۄڈٕ مۄکلاو بہٕ بَتہٕ کھٮ۪تھ، مۄکلاو بہٕ گۄڈٕ سٲرٕے کٲم، بانہٕ وانہٕ چھٔلِتھ، چاے بَناوٕ بہٕ۔ تَمہِ پَتہٕ گژھٕ بہٕ تِمَن چاے ہٮ۪تھ، بیٚیہِ پوشہٕ بہٕ تِمَن کُلٮ۪ن سَگ ترٛاونہِ۔ سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ درٛایَس بہٕ وارِ منٛز چاے ہٮ۪تھ۔ تَتہِ چھُ مٔمی تہٕ بیٚیہِ چھِ بیٚنہِ۔ اوترٕ لاجہِ اَسہِ مَرژٕوانٛگَن کُلۍ، پَتہٕ پیوٚو روٗد تَمہِ دۄہ۔ سُہ ویٖڈیو تہِ چھُ مےٚ تۄہہِ سۭتۍ شِیر کوٚرمُت، ییٚلہِ اَسہِ مَرژٕوانٛگَن کُلۍ لٲگمٕتۍ چھِ۔ وۄنۍ چھِ تِمنٕے مَرژٕوانٛگَن کُلٮ۪ن سَگ ترٛاوُن آز بیٚیہِ۔ تَمہِ دۄہ ہوو نہٕ مےٚ پنٛنٮ۪ن ویٖوٲرسَن کینٛہہ، اَسہِ کۭتیٛاہ مَرژٕوانٛگَن کُلۍ ٲسۍ لٲگمٕتۍ۔ تَمہِ دۄہ پیوٚو واریاہ روٗد، کٲم لٲجہِ پَتہٕ اَڈلِچی، پَتہٕ لٲگۍ اَسہِ دوٚیمہِ دۄہ تِم۔ آز ہاومو تۄہہِ بہٕ اَسہِ کۭتیٛاہ مَرژٕوانٛگَن کُلۍ چھِ لٲگمٕتۍ، وانٛگَن کُلۍ، شِملہ مَرژٕوانٛگَن کُلۍ، ٹماٹر کُلۍ، تَتہِ کیٛاہ کیٛاہ لوگ اَسہِ تَمہِ پَتہٕ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ فی الحال درٛایَس بہٕ وۄنۍ چاے ہٮ۪تھ۔ چاے چھِ مےٚ اَتھَس کٮ۪تھ، اَتھ منٛز چھَم چاے ژوٚٹ تہٕ بیٚیہِ چھِ ترٛیش۔ کۄلہِ چھِ آب تہِ یَپٲرۍ، اَصٕل آب چھِ وَسان یورٕ۔ وۄنۍ چھِ تھل لاگنُک ٹایم تہِ، تھل تہِ چھِ وۄنۍ لاگٕنۍ۔ وۄنۍ روٗدۍ کِہیٖنۍ دۄہ، تھل چھِ اَصٕل بٔڑ گٔمٕژ۔ وارٮ۪ن کیٛاہ چھِ ریٖل لاجمٕژ کَلٲرڈ، اَمہِ سۭتۍ چھِنہٕ جاناوار دال کَڑان کِہیٖنۍ، وٕچھِو سا۔ نیٚبٕرۍ کِنۍ چھِ سبزار آسان، مےٚ کوٗتاہ خۄش چھِ یہِ سبزار کران، یہِ گرٛیٖن گرٛیٖن چھِ سورُے آسان۔ دٔچھنہِ طرفہٕ تہِ گرٛیٖن، کھوورِ طرفہٕ تہِ گرٛیٖن۔ خۄش چھُ مےٚ دِل گژھان گرٛیٖن وٕچھِتھ۔ تھل تہِ چھِ گٔمٕژ بٔڑ، تُہۍ وٕچھِو تھل کۭژاہ بٔڑ چھِ گٔمٕژ یورٕ۔ دانہِ وَل چھا حظ آمٕژ یَتھ وٕنہِ کِہیٖنۍ زَرِ؟ اوترٕ کوٗتاہ روٗد پیوٚو ییٚلہِ أسۍ کُلۍ ٲسۍ لاگنہِ۔ اوہ۔ گۄڈٕ چٮ۪مو چاے أسۍ، تَمہِ پَتہٕ ترٛاوہوکھ یِمَن کُلٮ۪ن آب۔ وَلہٕ گۄڈَے چٮ۪مو چاے۔ ییٚتی چٮ۪مو۔ وۄنۍ چٮ۪مو أسۍ گۄڈٕ چاے، یِم چھِ کَپ، بیٚیہِ چھِم ترٛیش تہِ أنۍمٕژ، ژوٚٹ تہِ چھِم أنۍمٕژ۔ پانَس چھَس بہٕ چاے چٮ۪وان کِہیٖنۍ، پانَس أنۍ مےٚ ژوٚٹ، بیٚیہِ اوٚن مےٚ یَتھ منٛز سِنۍ رَژھا، چَمچہٕ چھِ سۭتۍ۔ بہٕ کھٮ۪مہٕ پانَس ژوٚٹ تہٕ سیُن تہٕ یِم چٮ۪ن چاے۔ وَلہٕ اَن جلدی آب، اَتھ پٮ۪ٹھ ترٛاوو۔ ترٛیش چھِ ییٚتی۔ اَہَن، مےٚ اوٚن پانَس خٲطرٕ سیُن، مےٚ دوٚپ، ژٕ تہِ اگر کھٮ۪کھ، ییٚتہِ چھُ سیُن سٮ۪ٹھاہ، اگر نہٕ چاے چٮ۪کھ کینٛہہ۔ یِم چھِ تازٕ تازٕ ژۄچہِ وٕنۍ کَرِمَژ۔ دارٕ تیٖلہ مۄکلے، یِمَن ووٚتھ مےٚ گٮ۪و۔ اَوَے بہٕ تہِ پٔٹھراو اَتھ۔ یِمَے کُلۍ لاجے اَسہِ اوترٕ، اَکُے سَگ ترٛایے تَمہِ دۄہ یِمَن، سُہ ترٛایے أڑسٕے۔ پَتہٕ ییٚلہِ روٗد پیوٚو زیادٕ، پَتہٕ گٔے زٕ ژور دۄہ آز دَم۔ وۄنۍ ترٛوو اَسہِ یِمَن آز، وۄنۍ ترٛاوُکھ آز سَگ۔ ییٖتِس لاجے۔ اَکھ پٔٹ، زٕ، ترٛےٚ، ژور، پانٛژھ تہٕ بیٚیہِ چھِ بیٛاکھ، یہِ گٔے شےٚ۔ یِم چھِ مَرژٕوانٛگَن، کَم ہی مَرژٕوانٛگَن یِم۔ یِم گٔے شملہ۔ یَتھ چَمنَس چھِ ترٛٲومٕژ مَکٲے تہٕ دال۔ یِم رَنہٕ زٕ چھِ خٲلی۔ اَتھ چھِ لاگُن فرٛٮ۪ش مۄنٛجہِ۔ یِم چھِ خانیٲرۍ مۄنٛجہِ، اَکھ پٔٹ۔ تہٕ یِم چھِ وانٛگَن۔ یِم چھِ یِم بلیک وانٛگَن، یہِ اَکھ پٔٹ ہور تامَتھ۔ تہٕ یِم چھِ سُہ پِنٛک وانٛگَن اَکھ یِوان، اَکھ کَلَر آسان۔ یہِ چھُ پِنٛک، ہُہ چھُ شملہ مَرژٕوانٛگَن اَکھ رَن، بیٚیہِ ہُم پانٛژھ رَن چھِ، مطلب سِمپٕل مَرژٕوانٛگَن، یِم مَرژٕوانٛگَن أسۍ کھٮ۪وان چھِ سِنِس، یِم چھِ شملہ۔ یِم چھِ یَپٲرۍ کِنۍ مُجہِ، ہُہ چھُ مَرژٕوانٛگَن کُل، مُجہِ بیول تہِ چھُ زامُت، ماشاء اللہ۔ یہِ کیٛاہ؟ یہِ تہِ چھُ لوٚگمُت زیٚنہِ۔ یہِ کیٛاہ؟ وۄنۍ اَنو گۄڈٕ آب، ٹَپ تھوٚو أمۍ جایہِ لٲگِتھ، ترٛاوو گۄڈٕ یِمَن سَگ أسۍ۔ مٔمی چھِ لاجمٕژ اَتھ مۄنٛجہِ تہِ أنٛدۍ أنٛدۍ۔ یِم چھِ فرٛٮ۪ش مۄنٛجہِ۔ پَتہٕ چھِ لَگان توتہِ سِنِس۔ بالٹیٖن پَکنوتھے؟ چھُکھ تہِ؟ مما، وَلہٕ أسۍ اَنو آب، ژٕ ترٛاوَکھ یِمَن۔ وَلہٕ یی ژٕ۔ ہۄتھ ٹَپَس منٛز ترٛاوو أسۍ آب، ییٚتہِ ترٛایہِ مٔمی پانَے۔ أسۍ اَنو، ییٚتہِ گژھِ سَہَل جلدی جلدی۔ شامَس تہِ چھِ کَمی ٹایم۔ بَجے کٔژ سَنا؟ 6:30 بَجے۔ مُجہِ تہِ گٔمژٕ اَصٕل بَجہِ آز۔ یہِ چھِ وَجہِ مُجہِ۔ چَپلہِ چھِ تھٲومٕژ اَسہِ ییٚتی کٔڑِتھ، چَپلہِ گژھن نہٕ ژانٕنۍ کینٛہہ، یا گژھِ موزٕ لاگُن تہٕ یا یِتھَے پٲٹھۍ۔ مےٚ لوگ نہٕ آز موزٕ کینٛہہ، یِمو بیٚنیو لوگ، مۄمَن لوگ نہٕ موزٕ کینٛہہ تہٕ بیٚنہِ لوگ۔ کھُل تہٕ آب۔ رِنٛگ تُلوس گۄڈٕ تھوٚد، مےٚ باسان۔ اَتھ چھِ سٮ۪کشَن پایِپ تہِ منٛز۔ بہٕ نِمہٕ یہِ ہلسٕے منٛز۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، سٲنۍ وٲرۍ چھِ واریاہ خوٗبصوٗرت۔ ترٛاو ژٕ بالٹیٖن، راو راو مَے۔ ترٛاو ییٚمیُک تہِ۔ ترٛاو، گۄڈٕ بَرو أسۍ آبہٕ ٹَپ، پَتہٕ ترٛایہِ مٔمی پانَے یِمَن۔ ترٛایہِ مٔمی بسم اللہ کٔرِتھ۔ دَپ خۄدا صٲبَس برکت کَرُس۔ یِہُنٛد قٕسمت آسہِ، تِم تہِ کھٮ۪ن، أسۍ تہِ کھٮ۪مو۔ یِم نہ چھِ توتہِ سرٛیٚح اَصٕل، چھِنہ؟ یِمَن چھِ آلریڈی أکِس سرٛیٚح۔ وۄنۍ گژھن یِم اَصٕل پٲٹھۍ کھڑا۔ ترٛاو ژٕ ییٖتِس ٹایمَس یہِ اَکھ ٹَپ، ییٖتِس کالَس اَنو أسۍ بیٚیہِ۔ یِمَن ترٛٮ۪ن ترٛوو۔ وۄنۍ چھُ یِمَن ترٛاوُن۔ شام تام تہِ لَگہِ ییٚتی۔ وۄنۍ مۄکلو اَسہِ یِمَن آب ترٛٲیِتھ۔ سٲرسٕے ترٛوو اَسہِ آب۔ بَس أکِس دۄن مۄنٛجَن چھُ آب ترٛوومُت، تِمَن چھِ مٔمی ترٛاوان۔ کم سے کم آسَن لٔگۍمٕتۍ اَسہِ یَتھ آبَس 70-80 بالٹیٖن۔ مےٚ اوٚن یِم چھُکھ سۭتۍ۔ بیٚنہِ اوٚن بالٹیٖن سۭتۍ۔ یہِ چھُ واریاہ گوٚب۔ کم سے کم چھُ یہِ، شِرا، یہِ کٔژ لیٖٹر ہے؟ یہِ کٔژ لیٖٹر چھُکھ؟ 10 لیٖٹر ہے؟ یہِ چھُ 10 لیٖٹر۔ 10 لیٖٹرن چھُ أمِس تہِ بالٹیٖن۔ کم سے کم آسَن اَسہِ أنۍمٕتۍ یَتھ منٛز آبَس 30-40 بالٹیٖن، بیٚیہِ آسَن ییٚمہِ سۭتۍ أنۍمٕتۍ 30-40۔ واریاہَس اوس آب ترٛاوُن، نَرِ تہِ تھَچہِ تہٕ زَنٛگہٕ تہِ تھَچہِ، کیٛازِ آب اوس واریاہَس ترٛاوُن۔ تہٕ وۄنۍ پٔٹھراوو اَتھٕ کھۄر تہٕ نیرو وۄنۍ گَرٕ، شام تہِ پوٚرُکھ۔ وَلہ مَما، آب اوٚن تہٕ بالٹیٖنَس منٛز۔ بہٕ تھاوٕ تیٚلہِ چھُکھ أتی۔ تھوٚو مےٚ ییٚتی۔ تہٕ وۄنۍ پٔٹھراوو اَتھٕ کھۄر تہٕ نیرو گَرٕ۔ مےٚ چھِ اُمید أزیُک ویٖڈیو آسہِ میٛانٮ۪ن ویٖوٲرسَن پَسنٛد آمُت۔ اگر پَسنٛد آسٮ۪کھ آمُت، تیٚلہِ کٔرۍزیو چَنَل سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ ٲسِو سپوٹ کَران۔ پنٛنہِ جایہِ ہُنٛد ناو ٲسِو ضروٗر لیکھان کوٚمٮ۪نٛٹَس منٛز، تُہۍ کَتہِ چھِو روزان، کَتہِ چھِو میون ویٖڈیو وٕچھان، کَتہِ پٮ۪ٹھ چھِو وٕچھان، کیُتھ چھُ میون ویٖڈیو باسان۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔